پیج پہ ڈوڈس کلو میٹر مہان مہان کتا بوڑ مہان شیٹ ست شیت ساس نگ ست شیت ساس نگ تل بہ پکان اکی گروٹ آب چو مے گوڑی مے دپ بیاکھ گروٹے آب زو دراو آز کوزرا لوگس بہ ڈوڑ ہاتھ کلو میٹر دور شالی اکس کن مے لوگ کل تو شین آس شالی کن تو زنگ پھیلن بونٹ کن آس آس آز کوزرا تھپ آس کان کھوتس بہ تو نفری پی یس نفرا ہوتس بہ پاون یمو دپ امس کرو لازم مگر تھشوس نہ بہ کی تہذ کت صحیح تہذ کت صحیح آبس مز اگر قریباً انسان وون منٹن روز چچا تم سن زو نامکن کہ سہ کھس زند واچرس ہم the person who got drowned under water yes we want to show him it's a 80 years old man just you will enjoy the bravery of the man and the words of the man and the courage of the man who survived and yes after that he got two children one girl and one boy that was unbelievable for him wow, because you know he can't live his survivorness he's about to go in it oh my god he's going to do it again yes he's balancing himself yes he's going to do it yes oh my god oh my सफेद ठीक है एयरपोर्ट से थोड़ा बहुत नीचे है और समझ में साफ कर लिया आप देखिए हमारे जो बगल में दरिया बह रहा है और हमें अभी उसको क्रॉस करना है और आप देख सकते हैं कि बहुत सारा पानी और ये पानी जो बहुत ज़्यादा सर्द है बहुत ज़्यादा ठंड है جناب ہمن چھ ناو محمد رمضان راتھ رات ہم چھ روزان راتھر پور یت اس اہربلس سیتی اکھ ٹنگ مرگ چھ ٹنگ مرگ اہربلس سیتی اکھ گام اکھ چھ اکھ لکٹ مکٹ اکھ گام چھ ہم چھ اتی روزان ہمن چھ ناو محمد رمضان یہ سٹوری اس واریا انٹرسٹنگ تہ یہند سٹوری کھاڑنک مطلب چھ ونکن اس یتو یت یتن کہ ہمو وون دبک اس ہسا چھ یتن اکھ بچس پن اکھ سٹوری تہ اس یتن یتن ونکس کرن یت پیش تہ برونٹھ کنیت یہند سٹوری ہند مطلب چھ یتو یت کہ دپان حوصلہ گھس نا انسان ہار اگر آبس مز گھس یہ وننک مطلب دپان مے قریباً کرمت ات پنچہن ورین آبس سی کم ٹھیک چٹا یہ پوز دپان دپان اگر ہسا زانہ کل کان دریابس مز آبس مز پھسی پتہ آسن کرنس آب گھس نا چون کی کوشش گھس کریں آب گھس نا چون کی یہ سٹوری ونم اس کریں یہ سٹوری امہ موجود شایع کہ اس دریابس ترن یہ دریاب اس دریابس ترن اس کھوچن مگر ات ترنس تو ون ستن چاچی یم سند ناؤ چھ محمد رمضان رتھ رت یہ دپان دپان تھی ہوں ات آرام سر البتہ اگر ون برو وغیرہ گئی کی تھوپ دزو اسس شاہ ترزو شاہ ترزو چزو شاہ اتھے پنت کرزو تھی کم تھی ترو یا دریابس آرام سر السلام علیکم چاچا ٹھیک پہ چھو صحت چھ ٹھیک گھر بار خیر تھی کیا چاچا یور کر ونکس اچھا گاؤ سی گاڑ چھو تھی واریاہ دور ہو کن تھی اکی گاؤ مگر اچھا اچھا تھی ونتو مے یہ کیا چھو تھی آج یسان ون آج یسان یہ ون کہ مان تھی بچپنس لگ بھگ ونکس کیا چھو تھی چاچا مان شیت وری شیت وہ اچھا تھی ونتو مے چاچا یہ اچھا پتہ امی مطلب گو تمہ سات تھی ایج ژتجی ورش یم سات تھی ذکر ونکس مے سی کر ٹھیک پنژہ مہنی کامہ پنچو ہم سائڈ پنچو سائڈ در لوگ دریابس سمندس شیٹھ ستتھ ساس گیل ٲس جمع تمو وولس بہ دوپک ژٕ چھک ہلکہ ژٕ کڑ سا ژٕ کھولن یہ ییٚمہِ ساتہٕ مےٚ یہِ کھولن ہیوٚت اچھا تہٕ یِمو کٔر کٲم حظ مےٚ آو مےٚ بہٕ گوس سنرس یہِ روٗد تھزرس بہٕ کھوٚتُس ہیوٚر مےٚ دوٚپ یِمن قرار کٔرِو تُہۍ کٔرِو قرار تہٕ وٲلِو پٮ۪ٹھ پٮ۪ٹھ نو گیل پانٛژھ دہ بۄن اگر نہٕ یہِ نیرِ پتہٕ وسہٕ بہٕ بِہِتھ بہٕ کھولن یہِ امہِ پتہٕ کٔر کٲم یِمو کوٚر قرار منٹا یوٚتام بہٕ ہیوٚر کھوٚتُس پٮ۪ٹھٕ کَنہِ گیلہٕ پانٛژھ دہ دِژ یِمو بۄن دٲرِتھ تہٕ دٔریابس منٛز دٔریابس کُن
تو ہُہ درٛاو نہٕ ڈاکٹر اَمہِ پَتہٕ ووتھُس بہٕ بۄن مےٚ کوٚر اِشارٕ اَتھ گیلَس گیل ووٚتھ تہٕ بہٕ کھوٚتُس ہیوٚر ژَجیٛاس بہٕ پَنُن کہِ ییٚمہِ گیلہِ ہۄتھ گیلہِ پٮ۪ٹھ مگر کانٛہہ یوٚت لوٚگ نہٕ مےٚ اورٕ درٛاو شاٹ یَکھ بار اچھا مےٚ توٚر نہٕ وۄٹھ بیٚیِس گیلہِ کُن کیٚنٛہہ تہٕ بہٕ گوس أتھۍ یوٗت آو نہٕ تۄہہِ موقعہٕ کیٚنٛہہ تُہۍ پھسیو یِمنٕے گیلَن منٛز بہٕ چھُس یِمن گیلَن منٛز تہٕ گیل اکھ روٚٹ مےٚ سیٖنَس سۭتۍ کۄمہِ اچھا کۄمہِ ییٚلہِ مےٚ روٚٹ تہٕ سٮ۪ٹھاہ ہَنہِ کَجہِ گز دہ مَر ہیوٗ گوس بہٕ نوٚن اَتہِ دِتُن لَرِ پھِرُن کَلہٕ بۄن کُن تہٕ زنٛگہٕ روز کیوٚبلَس کُن اچھا گوس بہٕ تقریٖباً ڈۄڈَس کِلوٗ میٖٹرَس دٔریابہٕ تٔلۍ تہٕ پٮ۪ٹھ چھِ پَکان مَہن مَہن ییٚلہِ پیٚٹھۍ پٔکۍ ڈۄڈَس کِلوٗ میٖٹر مَہن کۭژاہ بٔڑ ٲس مَہن ٲسۍ شیٹھ سَتَتھ شیٖتھ ساس نَگہٕ سَتَتھ شیٖتھ ساس نَگہٕ آ یِمنٕے تٔلۍ چھُس بہٕ پَکان تہٕ اَکٕے گرٛوٹھ آب چوٚو مےٚ گۄڈٕ مےٚ دوٚپ بیٛاکھ گرٛوٹھَے آب زُو درٛاو اچھا مےٚ کوٚر تھوٚپ اَکہِ اَتھٕ سۭتۍ چھُس بہٕ تھوٚپ دِوان بیٚیہِ اَتھ چھُس ژھانڈان مےٚ ما ترٛایَن رَز پٮ۪ٹھٕ اچھا بوٗزمُت چھُس تٔلۍ آب تہٕ رَز کُس ترٛایہِ پَکان چھُس بہٕ آز کوژرَس لوٚگُس بہٕ ڈۄڈ ہَتھ کِلوٗ میٖٹر دوٗر شٲلہِ أکِس کُن مےٚ لوٚگ کَلہٕ تہٕ بہٕ سیٖنہٕ اَتھ شٲلہِ کُن تہٕ زنٛگہٕ پھیٖرن برونٛٹھ کُن اَتھ ٲس آز کوژرَس تھپھ اَتھ کَنہِ آبہٕ تَلہٕ اَتھ کٔر مےٚ تھپھ بہٕ پھیوٗرُس شٲلہِ برٛوٗنٛٹھ کھوٚتُس اَتھ پٮ۪ٹھ اَتھ پٮ۪ٹھ ییٚلہِ بہٕ کھوٚتُس بہٕ گوس کھڑا تہٕ یِم چھُسکھ وٕچھان ڈۄڈ ہَتھ زٕ ہَتھ کِلوٗ میٖٹر دوٗر مےٚ نِش لیوَر یِمو کٔر کٲم یِمو تُل ہُمٮ۪ن کیٛاہ تہِ أنٛدۍ أنٛدۍ دَو زٔمیٖن تہِ دَو ہیٚرِ چھِ پَکان ترٛےٚ گیلہٕ مےٚ دوٚپ یِم یِن وۄنۍ زنٛگَن وۄنۍ پھٕٹرایَن زنٛگہٕ مےٚ کوٚر دِلی سونٛچ پَنُن دٮ۪ماغُک مےٚ کوٚر قرار اَکھ ڈوٚل یُکُن تہٕ چھُس بہٕ قرار کٔرتھٕے بیٛاکھ ڈوٚل یَتھ سایڈَس چھُس بہٕ قرار کٔرتھٕے ترٛیٚیِم ہیٚکہِ مون نہٕ کیٚنٛہہ بہٕ ووتُس بیٚیہِ وۄنۍ پَننی قرارٕ دٔچھنہِ سایڈٕ بُتھ کٔرِتھ اَندَس کُن تقریٖباً حظ وُہ پٕنٛژٕ فُٹہٕ بٔٹھِس کُن مےٚ کھسُن اوکُن اوس سوٚن ڈاب زَبردست بٔٹھِس کھسنَس ہِژٕ تِژٕ کھوٚتُس بہٕ ہوٚچھ دٔچھنہِ سایڈَس کھوورِ طرفہٕ اوس زورٕ وول آب بہٕ ہیوٚکُس نہٕ کھوورِ طرفہٕ نیٖرِتھ کِہیٖنۍ دٔچھنہِ طرفہٕ کھوٚتُس بہٕ تہٕ نفری پیٚیہِ یِتھ نفرو ہیوٚتُس بہٕ پاوُن یِمو دوٚپ أمِس کَرو لَتمُٹ أمِس کَڑو آب ٲس منٛز مےٚ تُج کَنہِ پھوٚل اَتھَس منٛز سیر کھنٛڈ ڈۄڈ کِلوٗ تانۍ مےٚ دوٚپ بہٕ کَرو سُے اَکھ ختم یُسکھ مےٚ کُن اَتھٕ لٲگِو مےٚ چھُنہٕ آب تیوٗتاہ چوٚمُت کِہیٖنۍ مےٚ چھُنہٕ کِلوٗ چوٚمُت پاو اَکٕے گرٛوٹھ چھُ مےٚ آب چوٚمُت مےٚ نِش جِسمَس منٛز آب چھُنہٕ ٹوٹَل کِہیٖنۍ مےٚ اوس تھوٚپ کوٚرمُت یِژٕے چھِ کۄہہِ تُہۍ ؤنۍ تو مےٚ اکھ چیٖز تۄہہِ ووٚنوٕ ڈۄڈ ہَتھ کِلوٗ میٖٹر گوٚوُس بہٕ دوٗر یہِ سٹوری کَتہِ چھِ پَتہٕ کوٗتاہ ڈۄڈ ہَتھ کِلوٗ میٖٹر گوٚو سُہ گوٚو واریاہ دوٗر ییٚتہِ پٮ۪ٹھ قریٖبن گوٚو سُہ ییٚتہِ پٮ۪ٹھٕے ہے نہ سا یہِ کَتہِ گوٚو ڈۄڈ ہَتھ کِلوٗ میٖٹر ڈۄڈ ہَتھ کِلوٗ میٖٹر گوٚو شہر تام چھُ ییٚتہِ پٮ۪ٹھ اکھ ہَتھ تٕرٛہَے کِلوٗ میٖٹر مگر بہٕ چھُس دَپان بدل چیٖز تۄہہِ ووٚنوٕ مےٚ ڈۄڈ ہَتھ کِلوٗ میٖٹر ہسا گوٚوُس بہٕ دوٗر اگر ڈۄڈ ہَتھ کِلوٗ میٖٹر ییٚتہِ پٮ۪ٹھ شہر تام یِوان چھُ تُہۍ کَتہِ بٔچِو تیٚلہِ ییٖتِس آز تُہۍ چھُوا ڈۄڈ ہَتھ گز وَنان تُہۍ چھُوا ڈۄڈ ہَتھ کِلوٗ میٖٹر وَنان کِنہٕ تُہۍ چھُو ڈۄڈ ہَتھ فُٹہٕ وَنان قریٖبن ہٲیِو تُہۍ مےٚ یہِ چھُ دٔریاب اَسہِ ییٚتٮ۪ن لَرِ حظ یَتھ دٔریابَس منٛز ہٲیِو تُہۍ مےٚ قریٖبن یہِ چھُ یہِ دٔریاب ییٚمِچ بہٕ ذِکِر کَران چھُس تۄہہِ سۭتۍ یہِ دٔریاب چھُ کہِ واریاہ دوٗر ییٚتہِ پٮ۪ٹھ یَپٲرۍ چھِ یَتھ أہربل یَتھ سایڈَس یِوان ہیٚرٕ کَمہِ مکان پٮ۪ٹھ اچھا ہُم پیٚٹھِم مکان یِم چھِ اہن حظ یَتھ یَتھ یہِ وۄگہٕ بَنٲیِتھ ییٚمہِ سایڈٕ آ قریٖبن آسہِ اکھ کِلوٗ میٖٹر اکھ کِلوٗ میٖٹر آسہِ اکھ کِلوٗ میٖٹر آسہِ جِناب اَمیُک مطلب گوٚو أکِس کِلوٗ میٖٹرَس چھُو تۄہہِ تٔلۍ پٔکمٕتۍ یہِ چھُ ییٚتٮ۪ن بیٚیہِ طٔریٖقہٕ حظ یہِ چھُ ییٚتٮ۪ن بیٚیہِ طٔریٖقہٕ تُہۍ ما ؤنِو مےٚ ییٚمہِ ما ووٚن مےٚ کُنہِ موٗجوٗب بہٕ چھُس ییٚتٮ۪ن وَنان یہِ چھُ ڈۄڈ ہَتھ کِلوٗ میٖٹر ڈۄڈ ہَتھ کِلوٗ میٖٹر چھُ چَچا واریاہ بوٚڑ مَسلہٕ ٹھیٖک چھِ حظ ڈۄڈَس ہَتَس کِلوٗ میٖٹرَس دَرِ نہٕ اِنسان آبَس منٛز کیٚنٛہہ یہِ چھُنہٕ ذِکرٕے تُہٕنٛز کَتھ چھِ صحیح آبَس منٛز اگر قریٖبن اِنسان
وُہن مِنٹن روزِ حظ چچا تٔمۍ سُنٛد زوٗ چھُ نامُمکِن کہِ سُہ کیاہ کھسہِ زِنٛدٕ وۄنۍ گوٚو ییٚلہِ خۄداے سُنٛد رِزِق آسیٚس ییٚلہِ خۄداے سٕنٛدِ طرفہٕ روٗزی آسیٚس تیٚلہِ ہیٚکہِ سُہ نیٖرِتھ تَمہِ منٛز مگر لگ بگ کھسہِ نہٕ سُہ 99% چانس کھسہِ نہٕ اَتہِ پٮ۪ٹھ 1.5 کِلوٗمیٖٹر گوٚو واریاہ دوٗر قریٖبن چھُو تۄہہِ کِلوٗمیٖٹر اکھ پوٚکمُت آبہٕ تٔلۍ پَتہٕ ٲسِو تۄہہِ 1.5 کِلوٗمیٖٹر پوٚکمُت آبہٕ پیٚٹھۍ سُے چھُ یِوان 1.5 کِلوٗمیٖٹر وۄنۍ چھُو تۄہہِ وَنان وٕنکیٚس 1.5 کِلوٗمیٖٹر 1.75 کِلوٗمیٖٹرس روزِ نہٕ تُہنٛدٮ۪ن نفری یۄس تۄہہِ نفری سۭتۍ چھِ ٲسمٕژ تَمِچ نظر تہِ روزِ نہٕ تِہنٛز نظر تہِ روزِ پٮ۪ٹھ تِمن روٗد یی شک أمِس روٗد نہٕ ژھانڈو پَتہٕ چھُو نہ تۄہہِ وَنان دَپان چھُو ییٚلہِ بہٕ کَنہِ پٮ۪ٹھ کھوٚتُس نفری ٲس ہورٕ تہِ موٗجوٗدٕے یورٕ تہِ موٗجوٗدٕے تِم آسہِ دَوان دَوان تَمیُک مطلب گوٚو یِہوے کِلوٗمیٖٹر یا 1.5 کِلوٗمیٖٹر آسہِ زیادٕ کھۄتہٕ زیادٕ ٲسِو تۄہہِ 1.5 کِلوٗمیٖٹر تامَتھ گٔمٕتۍ تہٕ تُہۍ ؤنۍ تو مےٚ اکھ چیٖز یہِ کَتِچ مطلب کَتھ ؤنِو تُہۍ یہِ ٲسوا تۄہہِ أہربل ٲسوا أہربل نالَس ٲسۍ چلان ٲسۍ ہوٚتہِ تہِ بۄنہٕ کَنۍ کَتھ کَتھ چھےٚ لگ بگ یَتھ ٹھُکرپوٗرِس نِش ٹھُکرپوٗر ہیٚور پَہمَتھ اَتھ وَنان وُٹو کَنٲلۍ اچھا وُٹو کَنٲلۍ کَنالہِ اَگرِ نِش اچھا اچھا اَتہِ چھُ گول چلو یہِ چھُو تۄہہِ رِزِق واریاہ مےٚ باسان میانہِ حِساب خۄدایَن دیُتمُت اَتھ تہِ ییٚلہِ تۄہہِ 1.5 کِلوٗمیٖٹر تام چھُو اَمہِ 600 ساسو گیسو گیلو تَل چھُو تۄہہِ بَچٲمٕتۍ بیٚیہِ چھُو تۄہہِ زٔمیٖن بیٚیہِ چھُو تۄہہِ زٕ بَچہِ اکھ لٔڑکی تہٕ اکھ لٔڑکہٕ چلو چلو خۄداے تھٲینو سلامت خۄداے تھٲینو سلامت تہٕ چلو رمضان صٲب تُہۍ ؤنِو حظ مےٚ اکھ کَتھ یہِ سٹوری دِمو حظ برونٛٹھ کُن تۄہہِ ما چھُو کانٛہہ اعتراض چلو چلو شُکرِیہ صحیح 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 بِلکُل یا کانٛہہ اگر کُنہِ ساتہٕ آبَس منٛز پھسہِ پَتہٕ آسہِ تٔمۍ تُہُنٛد یہِ ویٖڈیو وٕچھمُت اَتھ سُہ گژھِ کیٛاہ چھِ اَتھ وَنان یہِ ویٖڈیو وٕچھِتھ اَتھ سیٹِسفاے تٔمِس روزِ تُہٕنٛز کَتھ بٕتھِ کَنٮ۪تھ تَمہِ ساتہٕ تٔمِس پیٚیہِ تُہُنٛد یاد سُہ کَرِ یِتھَے پٲٹھۍ یہِ تۄہہِ ووٚنوُ تھوٚپ چھُ دیُن پَتہٕ چھُ یَلہٕ ترٛاوُن شاہ چھُ چیوٚن منٛزٕ منٛز تہٕ کوٗشِش چھِ کَرٕنۍ کھوژُن گژھِ نہٕ اِنسان دِل چھُنہٕ ہارُن کیٚنٛہہ جِگر چھُ تھاوُن یہِ چھُ تھاوُن کھوژ چھُ تھاوٕنۍ بُلنٛد وٲم نہٕ رَٹُن کیٚنٛہہ چلو چلو شُکرِیہ جِناب شُکرِیہ سَر چلو بِہِو رۄبَس حوال if anybody got drowned in water how he can save himself how he can come out from the water because you know you have to swim again if you go down into the water you have to swim that is the only option that will survive you if you want to survive if you want to live in this world no the world is very beautiful and just if you want when you go down into the river you have just guts you have to brave man brave mind don't drink water you have to come outside just to be hai chacha se usne hame dikhaya usne hame bataya ki kaise jo hai pani mein tairna hai yes he's a brave man yes he's a 20 years old brave man you know he drowns at least he told me I drowned into the water 150 kilometers underwater you know what sort of result sort of bravery of this old man it is unbelievable yes it is unbelievable okay show us how to swim yes he is going to swim oh my god yes very beautiful aap dekh sakte hain ki wo kaise swim kar rahe hai is pani mein bahut acha